ہتے ممی کھول تے دروازہ جلدی ژٕ کوٗتاہ ٹایم چھکھ پتہٕ لاگان خوشخبری ہیٚچھے ہتہٕ خٲرٕے چھےٚ ژےٚ کیٛاہ ہو گٔیوٕ ژےٚ ژھٕنیو دروازٕ پھٕٹرٲیِتھ مےٚ ہا گٔیے زنٛگہِ منٛز زنٛگ تہٕ بٕتھِ روٚتھ ژھٕنِتھس کٔرِتھ ہتے ممی خوشخبری ہے چھِ تِژھٕے زنٛگہِ منٛز گژھی نہٕ زنٛگ تہٕ اَدٕ کیٛاہ گژھکھ ژےٚ لاگکھ وُنۍ نژُن ژےٚ چھے پتہ مےٚ ہیٚتھ ژھٕر رۄپیہِ جان مالنہِ ترٲیِتھ سُہ ہے پُشرو مےٚ تِمنٕے أسے کرو وۄنۍ أزکہِ پٮ۪ٹھ ماجہِ پٔتٕر زٕ آرام ہتہ ووٚنمے زوٗ لٔجی ہا پنٕنۍ پوشہٕ رتہٕ چھپہِ آز ہا تٔجی زندگی منٛز گۄڈنِچ لٹہِ کانٛہہ کٲم میانہِ پسنٛد ہِنٛز کرٕنۍ ووٚنمے زوٗ مےٚ نہ چھُنہٕ یِوان یقیٖنٕے ژےٚ ترٛٲوتھا نہ سۄ رانٛٹس پٔزۍ پٲٹھۍ مالنہِ کیاہ گوم کیاہ گوم تٔمۍ کیاہ اوس مےٚ تُلمٕتۍ ییٚتہِ تۭرٕ ژٕ کٕتٕلۍ ٲسۍ نم ژوٗنمٕتۍ تٔمِس ژٲنِو خۄدایَن ژٕ کٕتٕلۍ وۄنۍ تٔتۍ مالنہِ ہتے مُنی ژےٚ چھیا پتہ تٔمۍ ہے لاجے مےٚ گاڑِ منٛز ٹُنٛگہٕ پھیٖر ترٛاوٕنۍ تٔمۍ ہے لاجو مےٚ وَنُن بہٕ یِم ژےٚ سۭتۍ واپس بہٕ یِم ژےٚ سۭتۍ واپس مےٚ دوٚپُس نہ بیٚہہ ژٕ ژٕ چھکھ میانہِ ماجہِ عزت کران کینٛہہ اس لیے بیٚہہ ژٕ تامتھ مالنہِ کر ریسٹا ویسٹا ژےٚ چھُے ڈاکٹرن تھوٚمُت ریسٹ وَل پتہٕ یِمے بہٕ تہٕ نِمتھ مےٚ دوٚپ مےٚ گژھِ کُنہِ پٲٹھۍ تھپھ تُلٕنۍ مےٚ ژھٕنۍ سۄ دروازس پٮ۪ٹھ ترٲیِتھ پانہٕ دِژ نہٕ مےٚ پوتہٕ نظر وتہِ بہٕ اوسُس دپان مےٚ گژھ نہٕ آسٕنۍ یہِ پتے لاران ہتہ لٔجیا موج پنٕنۍ ژےٚ ہا کوٚرُتھ اصل بہٕ ٲسٕس دپان سۄ گژھی نہٕ وۄنۍ تہِ مگر مچھ اوٚش کترٕ ترٛاوٕنۍ ژٕ گوٚژھُکھ نہٕ گژھُن تٔتھۍ تل وۄنۍ تر تُہنٛدِس مٲلِس ماجہِ فِکرِ کوٗر ژھٔڑٕے تہٕ چھٔنی کڑٕنۍ ننوٕے اتھو ٲسٕکھ سوٗزمٕژ یور وۄنۍ کیاہ یی یتھ قدٕر تِمن ما ٲس پتہ مےٚ پوشاہو مےٚ جُکے گی نہیں تٔمۍ ممی مےٚ چھِ وٕنکیٚس تھکاوٹھے واریاہ بہٕ کرٕ ہا آز آرام بہٕ چھُس تیوٗت خۄش مےٚ نے چھُنہٕ پنٕنہِ اتھ خوشی پٮ۪ٹھ یِوان یقیٖنٕے مےٚ نے گٔژھ نہٕ اتھ کٲنٛسہِ ہِنٛز نظر لگٕنۍ بہٕ کرے فِلحال تامتھ آرام بہٕ چھُس سونٛچان پتہٕ گژھٕ ہا بہٕ یارن دوستن سۭتۍ چکرس آز ہتہ لٔجیا پنٕنۍ موج گژھ ترٛاو تامتھ آرام اتھ کلس گژھی فرق بہٕ تھاوے پتہٕ لِپٹن چاے بنٲوِتھ أدرکھ ترٲوِتھ پتہٕ نیرکھ ژیٖرۍ دوستن یارن سۭتۍ چکرس اتی ہا چکھ پتہٕ تازٕ ہوا ہتے پوشو کتی چھُو نہ کھُلو مےٚ دروازٕ کٲنٛسہِ نہ مےٚ آز بٕتھِ کانٛہہ حالس منٛز تہِ چھُنہٕ کُنہِ کانٛہہ نوٚنُے اما یِم کتہِ چھِ سٲری اما یِما موٗدمٕتۍ ہتے پوشو سالِک صوبا ہتے رُبی جانا ییٚتہِ چھُ وے اما اسہِ ما ژوٗر ژامٕتۍ تاونس دوٚپمے کیاہ گوٚوُے کتھ پٮ۪ٹھ تُلُتھ ژےٚ اورٕ یِونٕے گرٕ کالس پٮ۪ٹھ آز ٲسۍ یتھ کٲٹھۍ تان شانتی صبحو پٮ۪ٹھ کریو کاریو آرام مگر ژٕ گوٚوُکھ پننہِ نشو ہُنٛد دٔیِم پلو ژےٚ تہِ تُلُتھ یتھ اورٕ یِونٕے کالہٕ دود کیاہ گوٚوُے اورٕ یِونٕے زن چھُ کھوٗژمُت آسان ژےٚ ما یِم رانٛٹ سُہ اورٕ یِونٕے پتے آسان سۄ دِمژٕ ہتے کتھ پٮ۪ٹھ گٔے ہم اورٕ یِونٕے اگادِ وول تھم نال ژےٚ پانس کِژھ ڈٲن چھکھ تِمن رانٛٹسن چھےٚ ییٖژاہ ہیٚمتھ تِم اژن سون گرٕ دوٚپمے دھام کر مےٚ مہٕ تُل اورٕ یِونٕے کل دود کینٛہہ یہِ چھُ ییٚتہِ پوشُن گرٕ یہِ چھُنہٕ چون آفِس کینٛہہ ژٕ وایکھ ییٚتہِ نرِ بہٕ ژھٕنے یِم نرِ زٕ لیٚترٕ سۭتۍ ژٔٹِتھ ہتے یوکُنے کرٛیکہٕ لٔچی کاش نہٕ مےٚ چٲنِس مٲلِس آسُن تمہِ وِزِ قسم ہومُت کینٛہہ کہِ أمِس دِمہٕ بہٕ وۄنۍ ییٚمہِ یوکُن پٲزار زانٛہہ گُرِس دِمہٕ ہا بہٕ شرابس 30 بٲتلہٕ ژٕ گنٛڈ ہتھ بہٕ لچہِ کُل گامس دیاناو ہے بہٕ ژےٚ کھکھڑ مےٚ ترٛایہِ وۄنۍ لڑایہِ کرنہِ مےٚ سُدور وۄنۍ پان مےٚ دوٚپنم ہمساے تہِ کرن وۄنۍ آرام یِمن تہِ بیٚہن یِم کٲڑۍ آرامس ادٕ مےٚ لٲج شریٖفی ژےٚ دوٚپُتھ بہٕ بنییس حبیب اللہ ادٕ چھُنا صلاح آز کرو تیٚلہِ پٔہر کھنٛڈ ژےٚ کڑہے بہٕ یہِ مستس ڈٲے تُل تہِ نٮ۪بر پتہٕ یی ہی ژےٚ قدٕر پوشا کٔمِس چھِ ونان ہتے مےٚ دِتو معٲفی مےٚ بخش تہٕ بہٕ چھُس سۄے رایتھ مےٚ گٔے آز غلطی باو ساز سُلے گرٕ مےٚ دوٚپ آز یِمہٕ بہٕ سُلے اتی کر کتھا باتھا پننٮ۪ن گرِکٮ۪ن سۭتۍ اَدٕ ژےٚ راورٲیتنے میون پروردِگار وتھ ژٕ چھکھ نہٕ زانٛہہ کتھٕے دِوان کرنہٕ وۄنۍ ژھٕن تہٕ سٲرسٕے بلاے مےٚ ون تم یہِ نوش تہٕ نیٚچوٗ کتہِ چھی مےٚ ٲس تِمن سۭتۍ ضروٗری کتھ کرٕنۍ یِہوے لگے لگے کوٚرُتھ تٔمِس نۄشے یُت کال سۄ کلس کھٲڑتھن ژےٚ چھیا پتہ آز کُس ڈراما کوٚر تٔمۍ ییٚتہِ سانہِ گرٕ صبحو پٮ۪ٹھ اوسُس تٔتھۍ تفریٖقس سۭتۍ وۄنۍ مِلے ییٚتہِ تھوڑا شانتی وۄنۍ کیاہ وَنے بہٕ ژٕ وَلہٕ بیٚہہ ژٕ بہٕ وَنے پتہٕ تٔمۍ کیاہ کوٚر آز دۄہس پکھ بیٚہہ ژٕ بانے أنٛدرٕ چایہِ کپ اچھا وان وۄنۍ کُس پھوٗٹ اوسُے ژےٚ آز دۄہس ییٚتہِ تُلمُت مےٚ نے چھنہٕ بیٚیہِ رُبی جان تہِ نظرے گژھان ٲخٕر ییٚتہِ دٔلیٖل کیاہ چھِ ژٕ وَنکھٕ وۄنۍ
بہٕ کیاہ وَنے گۄڈٕ، مےٚ چھَنہٕ گۄڈٕ کُنہِ دُنیِہٕچی پَتہ۔ سالِک صٲبَن ووٚن، دوٚپُن یہِ ٲس کَران ماجہِ فون، دَپان ٲسٕس مےٚ چھُنہٕ ییٚتہِ واتٲنی، مٔمی جی چھَم ترٛاوان ییٚتہِ کٲم تہٕ کٲم۔ سُہ کیُتھ گوٚو کَمرَس رٮ۪سٹ، مےٚ چھِ باسان مےٚ نیرَن وۄنۍ ڈِسکہٕ تہِ۔ اَدٕ مےٚ ووٚن سالِک صٲبَن، دوٚپُن مٔمی یِتھ کٔنۍ ہیٚچھ ہے دٔلیٖل۔ بہٕ کیٛاہ وَنہَس پَتہٕ، مےٚ ووٚنُس دوٚپمَس ژٕ کَر کٲم، گٲڑۍ کَڑ، گژھ ترٛاوُن مالنہِ۔ یہِ مےٚ یہِ بَدنامٕے کَرِ محلَس منٛز، ہَمسایَن منٛز، رِشتہٕ دارَن منٛز، تَمہِ کھۄتہٕ چھُ بہتر اگر یہِ مالیُن گژھِ، تَتٮ۪ن واتہِ اَسہِ سرٛٮ۪سٹ، اَدٕ سانہِ خٲطرٕ تہِ چھُس تی ٹھیٖک۔ ہَتَے ناے، مےٚ چھُ باسان خبر کیٛاہ دٔلیٖل چھِ، ژٕ ٲس چھَکھ سٔرفِنۍ، ژےٚ چھَتھن شاید سۄ آز دۄہَس ٹۄپنٲومٕژ ییٚتہِ، کیٛاہ تھام ہۄربہٕ چھُ یہِ استعمال کوٚرمُت تہٕ چھَتھن کٔڑمٕژ۔ نہ نہ، مےٚ چھُ باسان بہٕ گژھٕ سانٮ۪ن ہُنٛد، بہٕ وٕچھِ پانَے، بہٕ پرٛژھٕ تٔمِس برٛونٛٹھ کَنۍ کہِ کیٛاہ دٔلیٖل چھِ۔ دوٚپمَے یوکُن بوز گۄڈٕ میٛٲنۍ کَتھ۔ واے خۄداے، کوٚت ژوٚلُکھ، یِہوے چھُے نہ ژےٚ نہ بوزُن، گۄڈٕ بوز تہٕ میٛٲنۍ کَتھ یَپٲرۍ۔